ذہنس منٛز شیئر کرنہٕ خٲطرٕ ووٚنُم۔ کیازِ مےٚ پیوٚو یاد کہِ پٔتمہِ لٹہِ بوزو اَسہِ گلوان تہٕ ٹِک ٹاکس آیو ٹاس۔ ییٚمہِ لٹہِ دپان تِم کھٔتۍ وۄنۍ 1 کِلوٗمیٖٹر اندر تہٕ یِمو what pub جی۔ بہرحال نہ، مےٚ چھُ باسان اگر دۄن ترٛٮ۪ن رٮ۪تن تام حال یُتھُے روٗد، سٲنِس موبایلس منٛز آسہِ صرف سُہ بٹُن ییٚمہِ سۭتۍ أسۍ فون چھِ کران، بس أسۍ ہٮ۪کو کال کٔرِتھ، باقٕے آسہِ موبایل خٲلی۔ تہٕ ویسے پب جی گٔے وۄنۍ بین۔ تۄہہِ آسہِ یادٕے، تٔمۍ شخصن تہِ اوس تِمن دۄہن ووٚنمُت، "ہیا، یہِ نہ چھَو نہٕ پب جی، یہِ ہا چھےٚ مُصیٖبت جی۔" تہٕ بہرحال یتھ مُصیٖبتس ٲسۍ سٲری لُکھ دپان کہِ یہِ گٔژھ وۄنۍ بنٛدٕے گژھٕنۍ، بنٛدٕے گژھٕنۍ۔ تہٕ بہرحال گٔے یہِ وۄنۍ بنٛد، یہِ گٔے کمپلیٖٹلی بین۔ تہٕ مےٚ باسان شُکُر خۄدایس کُن کہِ بنٛد گٔے اَنٛد ہٮ۪تھ، کیازِ کہِ پیرنٹس، کیازِ کہِ بچہِ ٲسۍ ایڈِکٹ گٔمٕتۍ اتھ سۭتۍ، واریاہ زیادٕ پریشٲنی ٲس گرن منٛز، دفترن منٛز۔ تہٕ میٲنۍ سِمپتھی، میٲنۍ سہانبوٗتی چھِ تِمن سۭتۍ تہِ، یِمو زن سٹیج ٲسۍ کٔڑمٕتۍ راتس دۄہس، پھۄکٕٹۍ ٲسۍ تِمن أچھن کھٔتمٕتۍ۔ تہٕ بہرحال اتھ کیٛاہ کرو، یہِ چھُ دُنیٲوی قصہٕ یُتھُے، تہٕ مےٚ تہِ چھِ یِمے لٲنہٕ زٕ لیچھمَژٕ، تہٕ یوکُن پیٚیَم نظر دِنۍ، کیازِ یہِ چھُ کاپی پٮ۪ٹھ اَتہِ حظ لیکھِتھ۔ عرض چھُ کوٚرمُت، افسوٗس دُنیا کٲنٛسہِ نا لٔج پب جی سۭتی، لگٲوٕکھ اتھ بین، یِم چھِ دپان یہِ کیٛاہ ژےٚ واتی۔ افسوٗس دُنیا دۄہس تہٕ راتس شُرۍ کیو بٔڑۍ ٲسۍ پب جی گِنٛدان، دۄہس تہٕ راتس شُرۍ کیو بٔڑۍ ٲسی یہِ گِنٛدان۔ یہِ نہ ٲس پب جی، یہِ ہا ٲسٕے مُصیٖبت جی۔ افسوٗس دُنیا کٲنٛسہِ نا لٔج یہِ پب جی سۭتی۔ زِنٛگ رِنٛگ پِنٛگ جِنٛگ اندر أژِتھٕے کران ڈِنٛگ ڈِنٛگ۔ زِنٛگ رِنٛگ پِنٛگ جِنٛگ اندر أژِتھٕے کران ڈِنٛگ ڈِنٛگ۔ کٲشُر چھُ ونان، پھُرہے پھوتی کٔژ دۄہ ژےٚ وٲتی۔ کٲشُر چھُ دپان، پھُرہے پھوتی کٔژ دۄہ ژےٚ وٲتی۔ افسوٗس دُنیا کٲنٛسہِ نا لٔج یہِ پب جی۔